السلام علیکم, dear students and viewers. Welcome to our YouTube channel Education and Click. آز تُلو أسۍ سوامی ویویکانندا سُنٛد دوٚیِم video, that is Educational Philosophy of Swami Vivekananda. Previous videos منٛز کٔر اَسہِ ذِکِر کہِ یُس ہسا یہِ ویویکانندا اوس، اُہُنٛد بریف لایف سکیچ، تہٕ وٕنکیٚس وَنو أسۍ کہِ أہٕنٛز ایجوکیشنل فلاسفی۔ مگر یۄس یہِ ایجوکیشنل فلاسفی أہٕنٛز چھِ، أسۍ وٕچھو، یہِ کَرو أسۍ بایفرکیٹ گۄڈٕنیتھٕے اے پارٹس منٛز کنسپٹ آف ایجوکیشن یا main ingredients of education. Second وٕچھو پَتہٕ aims of education, methods, curriculum, teacher, role of teacher, بیٚیہِ یُس اُہُنٛد کنٹریبیوشن چھِ مین میکنگ ایجوکیشن، سُہ تہِ کَرو أسۍ مینشن۔ مگر تۄہہِ چھُو ہمبل رِکویسٹ یِوان کرنہٕ کہِ یہِ ٲسۍزیو سبسکرایب تہِ کران تہٕ شیئر تہِ ٲسۍزیو کران۔ تہٕ أسۍ وٕچھو کہِ یُس ہسا یہِ concept of education, so far as Swami Vivekananda is concerned, یہِ کیٛاہ چھُ؟ تۄہہِ چھو پَیی کہِ یُس یہِ سوامی ویویکانندا ووٚن، أمۍ ووٚن ایجوکیشن نسا چھِنہٕ ماس آف انفارمیشن کینٛہہ۔ یعنی أمۍ ووٚن، دوٚپُن کہِ تعلیٖم نسا گٔے نہٕ سۄ کینٛہہ ییٚمہِ سۭتۍ أسۍ صرف انفارمیشن کیٛاہ حٲصِل کرو، which is inserted into the minds of childrens by force. یہِ أسۍ اورٕ اَنان چھِ بائی فورس، یعنی ٹیٖچر چھُ تُلان، یہِ ہسا چھُ کران یہِ ڈِپازِٹ کٕہٕنٛدٮ۪ن ماینڈن منٛز، بچہٕ سٕنٛدٮ۪ن ماینڈن منٛز۔ یعنی یہِ چھُنہٕ کینٛہہ کہِ أسۍ اَنو یِتھ کٲٹھۍ أسۍ پونٛسہٕ تُلان چھِ، سُہ چھِ أسۍ بینکس منٛز ڈِپازِٹ کران۔ یِتھے کٲٹھۍ ایجوکیشن نسا گٔے نہٕ صرف انفارمیشنٕے یوت کینٛہہ، سُہ تُلہون تہٕ سُہ کرہون أسۍ انسرٹ یا سُہ کرو أسۍ ڈِپازِٹ کٕہٕنٛدٮ۪ن ماینڈن منٛز، بچن ہٕنٛدۍ، بیٚیہِ by force. So in the words of Swami Vivekananda, أمۍ ووٚن، دوٚپُن، اگرے ہسا ایجوکیشن یی ہا کنسِڈر کرنہٕ انفارمیشن، کیٛاہ یی ہا کرنہٕ کانٛہہ، تیٚلہِ آسہِ ہا لایبریری یۄس ٲس، یہِ ٲس یِوان ماننہٕ تیٚلہِ greatest saints of the world. یِم تیٚلہِ بجہِ بجہِ انسائیکلوپیڈیا اوس، یِم کیٛاہ ٲسۍ؟ یِم ٲسۍ تیٚلہِ یِوان ماننہٕ بٔڑۍ بٔڑۍ سیئرس اینڈ ریشیز۔ بہٕ کرو بیٚیہِ کتھ یہِ رِپیٖٹ۔ دوٚپُن، اگرے ہسا تُہنٛدِ مُطابق ایجوکیشن ہسا صرف انفارمیشنٕے یوت، تیٚلہِ یِم بجہِ بجہِ لایبریری چھِ، یِم ہسا یِہن ماننہٕ greatest saints of the world، تہٕ یِم انسائیکلوپیڈیاز یِم چھِ، یہِ ہسا اوس تیٚلہِ وقتہٕ سیئرس تہٕ ریشیز یِوان کنسِڈر کرنہٕ۔ سو یہِ نسا چھِنہٕ تیٚلہِ پاسنگ آف ایگزامنیشن کینٛہہ۔ یعنی بیٛاکھ کتھ ووٚنُن، دوٚپُن ایجوکیشن نسا چھِنہٕ بچہٕ کرِ صرف پاس کیٛاہ ایگزامنیشن یا ریسیو ہسا کرِ ڈگری، نہ، یہِ ہسا چھِ اکھ لایف لانگ پروسیس۔ کیٛاہ چھِ؟ برتھٕ پٮ۪ٹھ ڈیتھس تام، تہٕ یُس أمِس انسانس پریپیئر چھُ کران سٹرگل فار ایگزسٹنس، یعنی ژٕ کِتھ پٲٹھۍ ہٮ۪ککھ یِم ژےٚ کنڈِشنز یِنَے، سرکمسٹانس یِنَے، ژٕ کِتھ پٲٹھۍ ہٮ۪ککھ فایٹ کٔرِتھ، سٹرگل پننہِ ایگزسٹنس خٲطرٕ کٔرِتھ۔ کیٛازِ کرکھ struggle? By making him self reliant and developing his character and intelligence، تاکہِ ژٕ کِتھ پٲٹھۍ ہٮ۪ککھ پنُن کیریکٹر ڈیولپ کٔرِتھ، یا ژٕ کِتھ پٲٹھۍ ہٮ۪ککھ ڈِپینڈنسی پٮ۪ٹھ تھوٚد ؤتھِتھ تہٕ انڈِپینڈنٹ حٲصِل کٔرِتھ، یا ژٕ کِتھ پٲٹھۍ ہٮ۪ککھ پنٕنۍ انٹیلیجنس کیٛاہ سا حٲصِل تیٚلہِ کٔرِتھ۔ سو أمۍ ووٚن سوامی ویویکانندا، أمۍ دِژ بیسٹ اکھ ڈیفِنیشن اکھ ووٚن أمۍ، دوٚپُن ایجوکیشن یُس چھِ، یہِ ہسا چھِ manifestation of divine perfection already existing in man۔ یعنی یہِ ہسا چھِ تیٚلہِ مینِفیسٹ، یہِ کرٕ بہٕ رِپیٖٹ، یہِ مینِفیسٹیشن آف ڈِوایِن، یعنی یہِ ہسا چھِ تیٚلہِ اَکہِ قٕسمُک ڈِوایِن پٔرفیکشن، یعنی یہِ ہسا چھِ خۄداے سٕنٛدِ طرفہٕ اکھ، ٹھیٖک، پٔرفیکشن، تہٕ یُس ہسا بالکل کٔمِس چھِ دِوان یہِ؟ ییٚمِسٕے اِنسانَس دِوان۔ ایجوکیشن چھِ وٲحد یُس ہسا یہِ اَتھ پَتہٕ مینِپُلیٹ کَرِ، یُس اَتھ مینِفیسٹ کَرِ۔ بہٕ کَرو بیٚیہِ تہِ تھوڑا یہِ رِپیٖٹ۔ یِتھ کٲٹھۍ أکِس کَنہِ پھٔلِس منٛز چھِنہ آسان أنٛدرٕ چِنگاری بٔرِتھ، ییٚمہِ ساتہٕ أسۍ تِم زٕ کَنہِ پھٔلۍ پانہٕ ؤنۍ رگڑاوہوکھ، سَمجھ چھا سا یِوان؟ گوٚو تِمن ہسا چھُ سُہ فایر ہسا چھُ تیٚلہِ ڈِسکور گژھان، ٹھیٖک چھا؟ یِتھَے کٲٹھۍ یہِ چھُ دَپان کہِ بَچہٕ ہسا چھُ قٲبِل اورَے، یہِ ہسا چھِ أمِس ڈِوایِن پٔرفیکشن۔ ڈِوایِن پٔرفیکشن مطلب گوٚو یہِ ہسا چھُ أمِس خۄداے سٕنٛدِ طرفہٕ آلریڈی ایگزسٹنگ اِن the main, یہِ ہسا چھِ أمِس اِنسانَس منٛز، صرف چھَس وٲحد ایجوکیشن سۄ یۄس أمِس سجیشن چھِ دِوان یا یُس اینویرانمنٹ دِوان چھِ، ژٕ کِتھ پٲٹھۍ ہٮ۪کَکھ یہِ مینِپُلیٹ کٔرِتھ۔ بہٕ دِمہٕ بیٛاکھ اَکھ ایگزامپل یِہوٚے کہِ اِسحاق نیوٹن یُس باغہٕ منٛز پَکان اوس، فار ایگزامپل ژوٗنٛٹھ پھیوٗ اوس، ٹھیٖک چھا؟ یہِ دَپان کہِ یُس یہِ لاز آف گریوِٹیشن یُس اوس، لاز آف موشن یِم ٲسۍ، تِم ہسا ٲسۍ أمِس آلریڈی ایگزسٹ أمسٕے منٛز۔ مگر یُس ہسا یہِ ژوٗنٛٹھ سُنٛد گِرُن چھُ، یہِ میلہِ سجیشن، سمجھ ہسا یِوان، تہٕ أمۍ کِتھ پٲٹھۍ ہیٚکہِ تیٚلہِ یِم چیٖز تیٚلہِ دِتھ؟ سو تیٚلہِ وَنو ایجوکیشن ہسا چھِ مینِفیسٹیشن آف ڈِوایِن پٔرفیکشن، یہِ ہسا چھِ divine perfection already existing in the man۔ یہِ چھِ آلریڈی آسان کٔمِس منٛز؟ اِنسانَس۔ البتہ ایجوکیشن چھِ وٲحد یۄس ہسا یہِ مینِپُلیٹ ہٮ۪کون کٔرِتھ۔ سو ایجوکیشن یُس چھِ، which does not help the common mass of the people، یہِ نہ سا چھُنہٕ صرف یُتُے یوت کیٛاہ، یعنی کہِ ایجوکیشن نہ سا گٔے نہٕ سۄ کینٛہہ یۄس ہسا یہِ عام اِنسانن کیٛاہ اِکوِپ کرِ، کَمہِ سۭتۍ کرِ؟ یعنی زندگی خٲطرٕ یُتُے یوت نہٕ کینٛہہ، which does not bring out strength of character۔ گوٚو تیٚلہِ وَنو ایجوکیشن ہسا چھِ بالکل یُس ہسا اِکوِپ کرِ اِنسانس لایفہِ خٲطرٕ تہِ۔ یہِ وَنو تیٚلہِ یِہوٚے، ایجوکیشنُک چھُ یہِ تہِ مطلب یُس یہِ کامن مین یُس چھُ، common mass of the people یُس چھُ، یِم ہسا گژھن اِکوِپ گژھُن، لیس گژھٕنۍ کمہِ خٲطرٕ؟ یِم گژھن سٹرگل فار لایف کرٕنۍ۔ بیٚیہِ یہِ ہسا گوٚژھ یِمن سٹرنگتھ آف کیریکٹر ڈیولپ کرُن، یہِ ہسا گوٚژھ یِمن سپرٹ آف فلاسفی ڈیولپ کرُن، یا یہِ گوٚژھ یِمن کریج آف اے لایَن تیٚلہِ پٲدٕ کرٕنۍ۔ سمجھ چھا سا؟ Is it worth the name? گوٚو تیٚلہِ ہٮ۪کو تَمہِ ساتہٕ اَتھ ایجوکیشن ؤنِتھ۔ سو یِم وٲڈٕس یِم وِویکانندا یوٗز چھِ، یہِ ہسا چھِ اصلی پریکٹیکل کنسپٹ آف ایجوکیشن دِوان۔ اگر تُہۍ دوٚیمٮ۪ن اینگلن منٛز اگر تُہۍ یہِ ؤنِو کہِ یُس ہسا ریئل ایجوکیشن یُس چھُ، یہِ ہسا گٔے سۄ، ییٚمہِ سۭتۍ کیریکٹر فارمیشن گژھِ، انٹلیکچُول ڈیولپمنٹ گژھِ، ووکیشنل ڈیولپمنٹ گژھِ کٔمِس سا؟ بچس۔ بہٕ چھُسو تۄہہِ سمپل سمجھاوان concept of education so far as Swami Vivekananda is گژھان کنسرن۔ مگر أمۍ ووٚن بیٛاکھ اکھ، دوٚپُن، أمِس دوٚپُکھ بیٚیہِ ایجوکیشن کیٛاہ گٔے؟ أمۍ دوٚپ ایجوکیشن ہسا گٔے ییٚمہِ سۭتۍ کیریکٹر بنہِ، ییٚمہِ سۭتۍ strength of the mind increase گژھِ، ییٚمہِ سۭتۍ انٹلیکٹ تیٚلہِ وسیع پہن گژھِ، ایکسپینڈ گژھِ، and by which one can stand on one's own feet۔ یعنی کہِ بیٛاکھ سۄ تعلیٖم ہسا گٔے سۄ، ییٚمہِ سۭتۍ سُہ پنُن اَن زور تہِ ہیٚکہِ تیٚلہِ زیٖنِتھ۔ بہٕ کرو بیٚیہِ repeat, we want that education by which character is formed, we want that education by which strength of mind is increased, we want that education by which intellect is expanded and by which one can stand on one's own feet. گوٚو تیٚلہِ وَنو، أمۍ چھِ اَتہِ تیٚلہِ زٕ ڈیفِنیشن زیادٕ یِم أمِس فیمس چھِ آسان۔ گۄڈٕنیتھٕے manifestation of divine perfection already existing in the man۔ دوٚیِم، یہِ ہسا گٔے سۄ ییٚمہِ سۭتۍ کیریکٹر بنہِ، سٹرنگتھ آف مایِنڈ گژھِ انکریز، یا ییٚمہِ سۭتۍ ہسا انٹلیکٹ ایکسپینڈ گژھِ، سمجھ ہسا یِوان، یا یَتھ منٛز ہسا اکھ اِنسان پننِس فُٹس پٮ۪ٹھ سٹینڈ گژھِ یا پنُن بوتھ اینڈس میٖٹ ہیٚکہِ حٲصِل تیٚلہِ کٔرِتھ۔ سمجھ چھا سا یِوان؟ سو أسۍ چھِ اصلی پرناوان کانٛہہ، مگر أسۍ وٕچھو اَمہِ چہِ کیٛاہ انگریڈینٹس وٕچھو۔ اگر ہسا أمۍ ووٚن أمۍ کنسپٹ آف ایجوکیشن، اَتھ منٛز کیٛاہ کیٛاہ؟ گۄڈٕنیتھٕے ووٚن أمۍ مینِفیسٹیشن آف پرفیکشن، یعنی education as manifestation of perfection. So Vivekananda philosophy of education یُس چھِ، یہِ ہسا چھِ اصلی رِفلیکٹ گژھان أہنٛدِ جنرل فلاسفی آف لایفہِ پٮ۪ٹھ۔ یعنی وِویکانندا سٕنٛز فلاسفی آف ایجوکیشن یہِ چھِ، it reflects his general philosophy of life. تہٕ أمۍ ووٚن، دوٚپُن، نالیج ہسا چھُ اِنہیرنٹ اِنسانس منٛز۔ کیٛاہ چھُ؟ No knowledge comes from outside. یہِ ووٚن أمۍ وِویکانندا۔ دوٚپُن، نالیج چھِ آلریڈی کٔمِس منٛز؟ Present in the man. سمجھ چھا سا یِوان؟ Existing in the man, reached in the man. سمجھ چھا؟ No knowledge comes from outside. کٕہٕنۍ نالیج نہ سا چھِنہٕ آوُٹ سایڈٕ پٮ۪ٹھ اَنان کینٛہہ۔ So it is all inside. یہِ چھِ أمِس أنٛدرَے۔ So what we may say, a man knows کہِ be what he discovers or unveils. گوٚو تیٚلہِ وَنو اِنسانَس کیٛاہ چھُ کَرُن؟ یہِ أمِس پَے چھِ، أمِس چھِ یہِ تیٚلہِ وۄنۍ یہِ ڈِسکَوَر کَرُن، یعنی یہِ نہٕ أمِس کیٛاہ چھُ وۄنۍ تیٚلہِ کَرُن؟ یہِ أمِس أنٛدرٕ چھِ، أمِس چھِ یہِ بِلکُل نٮ۪بَر کَڑٕنۍ۔ What we may say, a man knows, یہِ أمِس پَے چھِ، یا what he discovers or unveils, أمِس چھِ بِلکُل یہِ نٮ۪بَر اِظہار تیٚلہِ چھُس کَرُن کینٛہہ۔ أمۍ چھِ ایٚگزامپٕل اَکھ دِوان، دوٚپُن، like fire in a piece of flint. یعنی یِتھ کٲٹھۍ ہسا أسۍ کَنہِ پھوٚل اَکھ نِمو، تِم کَنہِ یِمَن تِم ٹٮ۪مبرِ وۄتھان چھِ۔ Knowledge existing in the mind. یِتھَے کٲٹھۍ، یِتھ کٲٹھۍ تٔمِس کَنہِ پھٔلِس منٛز چھِ آسان کیٛاہ سا ٹٮ۪مبرِ، نار چھُ آسان، یِتھَے کٲٹھۍ ہسا چھِ نالیج پرٛیزنٹ اِنسان سٕنٛدِ ماینڈَس منٛز۔ Man discovers it with the guidance of his teacher. گوٚو اِنسان ہسا چھُ تیٚلہِ کیٛاہ کران؟ ڈِسکَوَر کران۔ یعنی یہِ ہسا چھِ نالیج تیٚلہِ ڈِسکَوَر کران with the guidance of a teacher. Teacher سٕنٛدِ مدتہٕ کہِ ذٔریعہٕ چھِ یہِ نالیج تیٚلہِ نٮ۪بر ہٮ۪کان کٔڑِتھ۔ سو یعنی ٹیٖچر چھِ أمِس سجیشن دِوان، اینوارنمنٹ دِوان، اپرچُنِٹی دِوان کہِ یہِ کِتھ پٲٹھۍ ہیٚکہِ شاباش پتہٕ اَتھ ڈِسکَوَر تیٚلہِ کٔرِتھ۔ یِتھَے کٲٹھۍ یہِ چھِ لایک یِتھَے کٲٹھۍ ییٚمہِ ساتہٕ أسۍ کَنہِ زٕ رگڑاوو، سمجھ چھا؟ سُہ نار چھُ نیران۔ یِتھَے کٲٹھۍ نالیج چھِ already existing in the man. So man چھُ ڈِسکَوَر کران with the guidance of his کیٛاہ سا ٹیٖچر۔ گوٚو سون یُس یہِ ٹاپِک چھُ، أسۍ چھِ اس لیے کَتھ کران کَمِچ سا؟ کنسپٹ آف ایجوکیشن، تہٕ اَمِکۍ چھِ أسۍ پَران اِنگریڈِیَنٹٕس۔ تہٕ گۄڈٕنیُک اِنگریڈِیَنٹ یُس اوس، سُہ ہسا ووٚن education as manifestation of perfection. تۄہہِ چھا کَتھ سمجھ یِوان؟ شاباش۔ دوٚیِم کیٛاہ سا چھُ وۄنۍ بیٛاکھ؟ Education as self development. Sorry. Sorry, دوٚیِم کیٛاہ سا چھُ point? Education as self development. تہٕ أسۍ وٕچھو دوٚیِم ووٚن أمۍ ایجوکیشن ہسا چھِ سیلف ڈیولپمنٹ۔ وِویکانندا چھُ وَنان، دَپان ایجوکیشن ہسا گٔے سۄ پرٛاسٮ۪س ییٚمہِ کہِ ذٔریعہٕ ڈیولپمنٹ گژھِ۔ کیٛاہ گژھِ؟ The child یُس چھُ، he can educate himself, سُہ ہسا ہیٚکہِ پننِس پانَس educate. According to him, you cannot teach a child any more than you can grow a plant. یعنی کہِ یِتھ کٲٹھۍ أسۍ پلانٹ اکھ چھِنہ ترٛاوان کَتھ منٛز، اینوارنمنٹس منٛز، سُہ چھُ پانے کھسان۔ دَپان بچہٕ یُس چھُ، یہِ ہسا ہیٚکہِ پنُن پان پانے ایجوکیٹ تیٚلہِ کٔرِتھ۔ پلانٹ یُس چھُ، یہِ چھُ ڈیولپ گژھان its own nature. یعنی the plant develops its own nature. Education should help the child to grow in a proper way. تعلیٖم یۄس چھِ، یُس یہِ بچہٕ حٲصِل کرِ، یہِ ہیٚکہِ پانے تیٚلہِ کیٛاہ گرو تہِ گٔژھِتھ اتھ منٛز، یہِ ہیٚکہِ پانے تیٚلہِ ڈیولپ تہِ کٔرِتھ۔ So he says, کُس؟ وِویکانندا says, men must teach themselves. یُس ہسا اِنسان، یِم ہسا ہیٚچھناوان پننِس پانس پانے۔ The child teaches himself. تہٕ بچہٕ تہِ ہیٚچھِ پانے۔ أمِس منٛز منٛز چھِ نالیج اِنہیرنٹ، سمجھ چھا صحیح وَتھ؟ یہِ ہسا ہیٚچھِ پانے۔ سو your duty کیٛاہ چھِ تیٚلہِ؟ سٲنۍ ڈیوٹی چھِ یُتُے، أسۍ دِمو ایفٲرٹ، کرو أمِس اپرچُنِٹی، أسۍ کرو أمِس اوبسٹیکلز رِموٗو۔ تہٕ یُس ہسا یہِ ٹیٖچر چھُ، أمِس پزِ ہِنڈرنسز أمِس دوٗر کرٕنۍ، یِم أہنٛزِ وتہِ منٛز یِوان۔ مثال کے طور پر، وُنہِ چھُ کُلۍ کھسنس منٛز اگر تٔمِس مُشکِلات آسہِ یِوان کیٛاہ، أسۍ چھِ سُہ گارڈنر یُس چھُ یا یُس یہِ مثلاً سُہ گرٛوٗس آسان چھُ، سُہ چھُ اتھ کران کیٛاہ، سُہ چھُ اتھ تٔمِس ہِنڈرنسز دوٗر کران۔ یِتھے کٔنۍ ٹیٖچرٕ سٕنٛز کٲم چھِ، بچس ہسا گژھِ پانے سیلف ڈیولپمنٹ، مگر صرف چھِ اگر أمِس ہِنڈرنسز یِن ڈیوٗرنگ کیٛاہ، أمِس چھِ أسۍ اپرچُنِٹی دِنۍ، اوبسٹیکلز رِموٗو کرٕنۍ، ہِنڈرنسز دوٗر کرنہِ، یہِ ہسا ہیٚکہِ أمِس وے آف سیلف ڈیولپمنٹ گٔژھِتھ۔ فرسٹ، ایجوکیشن چھِ manifestation of the perfection. Second, education ہسا چھِ سیلف ڈیولپمنٹ۔ تِتھ کٲٹھۍ، یِتھے کٲٹھۍ ہسا چھِ اکھ کُل کیٛاہ، یعنی مےٚ ووٚن گۄڈٕنیتھٕے، you cannot teach a child any more than you can grow a plant. The plant develops its own nature. Education should help the child to grow in a proper way. He says man must teach themselves. The child teaches himself. سمجھ چھا صحیح وَتھ؟ گوٚو تیٚلہِ وَنو، your duty is to afford opportunity. Your duty is to remove obstacles. So the teacher should remove the hindrances. He should remove the obstacles which come in the way of کیٛاہ سا سیلف ڈیولپمنٹ۔ بیٛاکھ کیٛاہ سا چھِ رِیَل ایجوکیشن۔ أہنٛدِ مُطابِق أمۍ تھوٚو بیٛاکھ اکھ اِنگریڈِیَنٹس ناو کیٛاہ؟ Real education. دوٚپُن رِیَل ایجوکیشن ہسا گٔے سۄ یۄس أکِس اِنسانس پریپیئر کرِ کَمہِ خٲطرٕ؟ سٹرگل فار، یہِ چھُ اِمپاٹنٹ۔ یعنی یِم تہِ کنڈِشن، یِم تہِ سرکمسٹانسز یِن، تعلیٖم ہسا گٔے سۄ یۄس أمِس فِٹ کرِ سوسایٹی خٲطرٕ، سٹرگل کرنایس کَمہِ؟ جدوجہد خٲطرٕ کرنایہِ۔ So it prepares a man for social service. یہِ چھِ أمِس تیار کران، أمِس سٹوڈنٹس، ژٕ کِتھ پٲٹھۍ ہٮ۪کَکھ سٔرو کٔرِتھ پَتہٕ سوسایٹی، ژٕ کِتھ پٲٹھۍ ہٮ۪کَکھ کیریکٹر ڈیولپ کٔرِتھ، یا فاینلی ژٕ کِتھ پٲٹھۍ ہٮ۪کَکھ اِمبیوٗ کٔرِتھ سپرِٹ پانَس منٛز and with the courage of lion. بیٚیہِ ہسا گوٚژھ ژےٚ تِژھ ہمت آسٕنۍ، just like a courage of a lion. سمجھ چھا صحیح؟ یہِ چھِ اَتٮ۪تھ کمپیرِزن کران۔ بہٕ کرٕ بیٚیہِ repeat, it prepares a man for social service, it develops his character and finally imbues with spirit and courage of a lion. So it is not simply passing exam. Real education نہ سا گٔے نہٕ صرف ایگزام کیٛاہ پاس یوت کرٕنۍ کینٛہہ، ڈگری یوت گٔے نہٕ ہسا یِم حٲصِل کٔرِتھ یا گیٹنگ سم ڈگری، یہِ نہ سا گٔے نہٕ۔ سو اَمیُک مطلب گوٚو یُتُے، أسۍ کِتھ پٲٹھۍ ہٮ۪کو سوسایٹی سٔرو کٔرِتھ، کیریکٹر ڈیولپ کٔرِتھ، یا أسۍ کِتھ پٲٹھۍ ہٮ۪کو سپرِٹ یا یُس یہِ کریج آف لایَن یُس چھِ، یہِ کِتھ پٲٹھۍ ہیٚکہِ اَسہِ پانَس منٛز ڈیولپ۔ بیٛاکھ کیٛاہ سا چھِ education as a natural growth to the child. یہِ چھُ اصلی آف the child, شاباش، growth of the child. So Vivekananda thinks that each child یُس چھُ، سُہ ہسا چھُ نیچرلی گرو گژھان، سُہ ہسا چھُ پننِس پانس ٹیٖچ پانے کران۔ Nothing should be forced on the children. اَسہِ نسا پزِ نہٕ یورے اِمپوزِنگ کرٕنۍ کینٛہہ، یورے پزِ نہٕ اَسہِ فورس کرُن بچس کِہیٖنۍ۔ سمجھ چھا؟ سو وِویکانندا چھُ وَنان، ایٖچ چایلڈ ہسا چھُ نیچرلی گرو گژھان، teaching himself, nothing should be forced on the children. So یہِ گوٚو بیٛاکھ۔ بیٛاکھ کیٛاہ سا چھِ، education is based on child's needs. گوٚو تیٚلہِ وَنو، ریسپانسِبلٹی ہسا چھِ، مُختٔلِف نیٖڈٕس چھِ آسان بَچہِ، مُختٔلِف وانٹس تہٕ ڈِمانڈٕس چھِ آسان۔ شاباش، ریسپانسِبلٹی چھِ أکِس ٹیٖچرٕ سۭتۍ، أمِس کر سا مدد أمِس بَچَس، یہِ بَچہِ کَرُن سا سٔرو تہٕ اِمپارٹ کر سا أمِس منٛز سۄ ایجوکیشن، ییٚمہِ سۭتۍ أہنٛد نیٖڈٕس، أہنٛد ٹینڈنسیٖز تیٚلہِ سیٹِسفاے گژھن۔ وِویکانندا چھِ ایڈوایس کران ٹیٖچرن to come down to the level of the student. ہے، تُہۍ وٕچھِو سا سٹوڈنٹ سٕنٛدِ لیولہِ بۄن، their mental abilities and so on، یِہنٛزِ mental ability, یِہنٛزِ level of the student وٕچھِو بۄن تہٕ پتہٕ کٔرِو یِمن سٔرو۔ بہٕ کرو تھوڑا یہِ لاین بیٚیہِ repeat. Now, it is the responsibility of the teacher to help the children, to serve the children, impart to them education according to their needs and according to their tendencies. So Vivekananda advises the teachers, کَمہِ خٲطرٕ؟ شاباش، to come down to the level of the student. تُہۍ وٕچھِو سا بچہِ سٕنٛزِ لیولہِ کیٛاہ بۄن، their mental ability بۄن and so on، تہٕ پتہٕ کَرُن یہِ ٹرٛولی ٹیٖچ۔ بیٛاکھ کیٛاہ سا چھُ اُہُنٛد، یۄس چھُ چمپِیَن اَمیُک چھُ، that is universal education. Vivekananda چھُ گرٛیٹ چمپِیَن یِوان ماننہٕ کَمیُک سا؟ Universal education. He wants education to be universalized. سُہ دَپان کہِ نہ سا تعلیٖم گٔژھ نہٕ أکسٕے تام واتٕنۍ کینٛہہ، سمجھ ژٕ؟ یہِ ہسا گٔژھ یوٗنیورسلایز گژھٕنۍ، as it is the birthright of every human being. کیٛازِ؟ یہِ چھُ پَرُن چھُ، تعلیٖم حٲصِل کَرٕنۍ چھِ، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ اَکھ بٔرٕتھ رایٹ۔ مثال کے طور پر، if the poor man, شاباش، cannot come to the education، اگر نَے، شاباش، وٕچھِو تعلیٖم کَمہِ قٕسمہٕ ووٚن، دوٚپُن اگر نَے اَکھ غریٖب اِنسان تعلیٖم حٲصِل کَرِ کینٛہہ، education must go to him، تعلیٖمے پَزِ گژھُن تٔمِس نِش۔ تہِ کیٛاہ مطلب گوٚو؟ تہِ گوٚو یِہوٚے، اگر نہ سا أسۍ کیٛاہ بَچہِ، مان ژٕ، سُہ آسہِ غریٖب، سُہ ہیٚکہِ نہٕ تعلیٖم پٔرِتھ کینٛہہ، اَسہِ پَزِ تِژھ ایجوکیشن دِنۍ، أسی گٔژھۍ تٔمِس نِش کیٛاہ گژھُن سکوٗل ہٮ۪تھ، باقٕے ییٚلہِ أسۍ أمِس آنٛگنَس منٛز ترٛاوو، پرٛٮ۪تھ کانٛہہ چیٖز ہاوو أمِس۔ سو ایجوکیشن ہسا چھِ أمِس بٔرٕتھ رایٹ، یہِ مہ نِیِو أمِس سنیچ، مہ کٔرِو أمِس یہِ کِہیٖنۍ۔ تہٕ سون لۄکُٹ مۄکُٹ یہِ ویٖڈیو یُس اوس، یہِ ہسا اوس کنسپٹ آف ایجوکیشن۔ اَتھ منٛز ووٚن اَسہِ ڈیفِنِشن زٕ، ٹھیٖک، بیٚیہِ اِنگریڈِیَنٹس اَمِچ کیریکٹر اے، یہِ ہسا چھِ ایجوکیشن مینِفیسٹیشن۔ ایجوکیشن آف پرفیکشن، سیکنڈ یُس چھُ education as self development, third ہسا چھِ ریئل ایجوکیشن، فورتھ چھِ education as a natural growth of the child, education is based on child's demands یا ٹینڈنسی، بیٛاکھ چھِ یونیورسل ایجوکیشن۔ مگر زیادٕ یِم ڈیفینیشن چھِ، یِم تہِ چھِ کُنہِ لٹہِ یِوان، یعنی کہِ تعلیٖم ہسا چھِ manifestation of divine perfection already existing in man یا آلریڈی ریچڈ اِن مین۔ سمجھ چھا یِوان؟ یہِ چھِ آمٕژ، پتہٕ آسہِ لیکھِتھ it is given by کٔمۍ چھِ یہِ دِژمٕژ، ٹھیٖک؟ بیٛاکھ چھِ سوامی جی یَن چھُ ووٚنمُت، اَسہِ چھِ سۄ ایجوکیشن ضوٚرَتھ، ییٚمہِ سۭتۍ کیریکٹر بَنہِ، سٹرنگتھ آف مایِنڈ گژھِ اِنکریٖز، اِنٹلیکٹ گژھِ ایکسپینڈ، یا ییٚمہِ سۭتۍ ہسا أسۍ پننِس کھۄرن پٮ۪ٹھ پانے سٹینڈ گژھو تہٕ أسۍ کِتھ پٲٹھۍ ہٮ۪کو پتہٕ آنہٕ ژور زیٖنِتھ۔ ہوپ کہِ تۄہہِ آسہِ یہِ ویٖڈیو پسنٛد آمُت۔ مےٚ ووٚن، اَتھ چھِ پنٕنۍ پنٕنۍ پارٹس آسان۔ سمجھ چھا یِوان؟ وۄنۍ کرٕ ہا یہِ أکسٕے ویٖڈیوَس منٛز أسۍ سم اپ، مگر باقٕے ٹاپک تہِ چھِ، انشاءاللہ ٹایم اینڈ اگین ہسا کرو أسۍ تِم تہِ کیٛاہ سا مینشن۔ مگر سٲنۍ رِکویسٹ یُتُے آسان، شیئر تہِ ٲسۍزیو کران یا وٕچھان چھِو تُہۍ، مگر پوٗرٕ ٲسۍزیو یِم پٮ۪ن ڈاوُن کران کہِ وٕچھِو، یہِ چھُو تۄہہِ لیٖکھِتھ وٕنکیٚس، اَمِچ چھَنہٕ اَمہِ پتہٕ پرنٕچ ضروٗرت تیٚلہِ کِہیٖنۍ۔ God bless you, thank you.